میرِنیشنہٕ خٲطرٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ أسۍ پنٛنِس حِفظ امانَس منٛز۔ ذایقاز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز بِریانی۔ اَمِچ فرمٲیش چھِ اَسہِ دِژمٕژ شبروزہ بٹ صاحبان، یُس سانہِ یوٗٹیوٗب فیملی ہٕنٛز اَکھ ممبر چھِ۔ کینٛہہ دۄہ برٛونٛہہ ٲس تٔمۍ کومٮ۪نٛٹ کٔرمٕژ، تَسٕنٛزِ فرمٲیشہِ پٮ۪ٹھ بَناوو أسۍ آزٕ چِکن بِریانی۔ گنٛڈٕ، پُدنہٕ، سبٕز مرژٕوانٛگن، لیٚمبۍ تہٕ دانہِ وَل تھوٚو مےٚ چھٔلِتھ، بیٚیہِ چھوٚل مےٚ کۄکُر۔ وۄنۍ بَناوو أسۍ اَتھ بِریانی۔ بسم اللہ الرحمن الرحیم۔ ترٛاوٕ بہٕ گۄڈٕ تَختَس چھۄکھ ہنا۔ نِکراوٕ بہٕ گۄڈٕ یَتھ پٮ۪ٹھ گنٛڈٕ۔ بسم اللہ الرحمن الرحیم۔ تھاوٕ بہٕ یِم گنٛڈٕ یَتھ لنٛگرِ منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کتراو بہٕ یِم مرژٕوانٛگن، یِمن کرٕ بہٕ لۄکُٹ لۄکُٹ۔ بسم اللہ الرحمن الرحیم۔ یِم تہِ لاگہٕ بہٕ ترٛامہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کرٕ بہٕ یہِ دانہِ وَل تہِ نیُک نیُک۔ یہِ تہِ ترٛاوٕ بہٕ وۄنۍ یَتھ ترٛامہِ منٛز یوکُنَتھ۔ بسم اللہ کٔرِتھ۔ وۄنۍ چھُ پُدنہٕ۔ پُدنَس تہِ کَرٕ بہٕ یِتھَے کٔنۍ لۄکُٹ لۄکُٹ۔ پُدنہٕ تہِ ترٛاوٕ بہٕ وۄنۍ یَتھ ترٛامہِ منٛز۔ بسم اللہ کٔرِتھ۔ وۄنۍ کَرو یِمَن لیٚمبٮ۪ن تہِ زٕ کھانٛٹ۔ یِم تہِ چھِ بِریانی بَناونَس منٛز چھِ یِہُنٛد تہِ اَہَم رول۔ بسم اللہ الرحمن الرحیم۔ یِم تہِ تھاوٕ بہٕ ترٛامہِ منٛز أکِتھ کُن۔ تٲوِ ترٛاوٕ بہٕ تیٖل۔ فی الحال کَرٕ بہٕ گَنٛڈٕ فرٛاے۔ گَنٛڈَن دِمو فی الحال تٔلیُن بِریانی باپَتھ۔ گَنٛڈَن لوٚگ تٔلیُن، یِم گٔے ترٛوٚش ترٛوٚش، تِکیٛازِ کۄکُر ییٚلہِ میرِنیٹ چھُ آسان کَرُن، اَتھ منٛز چھِ ترٛوٚش ترٛوٚش گَنٛڈٕ آسان ضوٚرَتھ۔ کۄکُر میرِنیٹ کَرنہٕ برٛونٛہہ چھِ مےٚ کۄکرَس یِم کھَش ترٛاوٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یِم کۄکَر تان سرپوشَس منٛز۔ بسم اللہ الرحمن الرحیم۔ پٮ۪ٹھٕ ترٛاوَس یہِ دانہِ وَل تہِ، بیٚیہِ پُدنہٕ یُس مےٚ نیُک نیُک کٔرِتھ تھوٚومُت اوس، بیٚیہِ ترٛاوَس یِم مرژٕوانٛگَن تہِ۔ بیٚیہِ ترٛاوَس یہِ لیوٚمب چیٖرِتھ۔ وۄنۍ ترٛاوو یَتھ یہِ گرم مسالہٕ اَکھ چمچہٕ۔ لیٚدٕر تہِ ترٛاووس اَکھ چمچہٕ۔ بیٚیہِ ترٛاووس کٲشِر مرژٕوانٛگَن زٕ چمچہٕ۔ مسالہٕ ہیٚکِو تُہۍ پننہِ مِزاز مُطٲبِق تہِ ترٛٲوِتھ۔ بیٚیہِ ترٛاووس یہِ تٔلِتھ گنٛڈٕ چونٛچہٕ اَکھ۔ سۭتی ترٛاووس یہِ نوٗن تہِ۔ بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ زامُت دۄد اَکھ کَپ تہِ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ رَلاوون یہِ۔ یہِ گژھِ پوٗرٕ پٲٹھۍ رَلُن۔ کوٚر مےٚ پوٗرٕ پٲٹھۍ مِکٕس، یعنی کہِ یہِ رَلوو مےٚ۔ وۄنۍ تھاوٕ بہٕ یَتھ ٹھانٛڈ، أڑِس گھنٹَس کھنٛڈَس تھاوٕ بہٕ یہِ میرینیشنہٕ خٲطرٕ۔ یہِ ترٛٲمۍ تُلہٕ بہٕ تہٕ یہِ تھاوٕ بہٕ یَتھ پٮ۪ٹھ۔ باسمت ترٛٲو مےٚ ژھٔٹِتھ یَتھ لیٚجہِ منٛز۔ اَتھ کَڑٕ بہٕ وۄنۍ چھۄکہٕ ہن زٕ ترٛےٚ، تِکیٛازِ اَتھ ما آسہِ گرد ورد۔ بسم اللہ الرحمن الرحیم۔ پھیانہٕ بہٕ یَتھ یہِ آبہٕ ہن۔ یہِ تُلوس بیٛاکھ چھۄکھ۔ یہِ آبہٕ ہن تہِ کَڑوس نٮ۪بر۔ ییٖتِس کالَس کۄکُر میرینیٹ گژھِ، تیٖتِس کالَس لاگہٕ بہٕ وۄنۍ باسمت پاکَس۔ وۄنۍ سٔنٛدراو بہٕ ۂر۔ بسم اللہ الرحمن الرحیم۔ لیٚجہِ منٛز چھِ مےٚ تھٲومٕژ باسمت لٲگِتھ پاکہٕ باپتھ۔ باسمت ترٛاوٕ بہٕ دالچیٖن پَن تُلۍ زٕ ترٛےٚ، بیٚیہِ ترٛاوَس رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ، بیٚیہِ چھُ مےٚ اَتھ ترٛاوُن أتھۍ کہِ لیٚمبیُک یہِ دٮ۪ل یُس مےٚ اَتھ ترٛوو، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم کَہوٕ ٲلہٕ زٕ ژور پانٛژھ تہِ اوٗرۍ، دِموس ٹھانٛڈ۔ باسمت لوٚگ پاکھ، یہِ گٔے پھَلوٕنۍ پھَلوٕنۍ۔ وۄنۍ والَن بہٕ یہِ گَگہٕ پٮ۪ٹھٕ لیٚج بۄن تہٕ یہِ تھاوَن بہٕ تام چھٲنِتھ۔ اَتھ کَڑٕ بہٕ یہِ سورُے آب نٮ۪بَر تہٕ یہِ تھاوَن بہٕ پَشپاوٕنۍ۔ بسم اللہ الرحمن الرحیم۔ کۄکَر ماز چھُ میرینیٹ گوٚمُت۔ وۄنۍ لاگون یہِ تٔلنِس۔ مےٚ لٔج وۄنۍ لیٚج گَگَس۔ یَتھ ترٛاوٕ بہٕ تیٖل۔ مےٚ چھُ نیوٗمُت 1 کِلوٗ باسمت۔ یَتھ لاگہٕ بہٕ تِلہٕ اَڑٕ پاو کھنٛڈ۔ وۄنۍ ترٛاوٕ بہٕ یِم مصالہٕ اَتھ تیٖلَس پٮ۪ٹھ۔ اَکھ چھُ تیز پٔتی، بیٚیہِ چھِ دالچیٖن کَلَم زٕ ترٛےٚ، بیٚیہِ چھِ زیُر، کَہوٕ ٲلہٕ، رۄنٛگ، مَرٕژ۔ یہِ ترٛاوٕ بہٕ یَتھ تیٖلَس پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ یہِ کۄکَر ماز یَتھ تیٖلَس پٮ۪ٹھ۔ بِریانی بَناوٕنۍ چھَنہٕ زیادٕ مُشکِل کینٛہہ، یہِ چھِ بَڑٕ آسان۔ البتہ یِم مصالہٕ مےٚ یَتھ گۄڈٕ پٮ۪ٹھ پٔتِس تانٮ۪تھ ترٛٲے، سٲری یِم مصالہٕ گژھن سٲری یَتھ گژھٕنۍ۔ بیٚیہِ چھِ جِنجَر گارلِک پیسٹ، یہِ ترٛاوٕ بہٕ یَتھ۔ یہِ ہٮ۪کو أسۍ میرینیشنَس دوران تہِ ترٛٲوِتھ، مگر مےٚ ترٛوو نہٕ تَمہِ ساتہٕ کینٛہہ۔ جِنجَر گارلِک چھِ رُہنُک تہٕ أدرَکُک پیسٹ آسان، یہِ چھُ بازرَس منٛز میلان ریڈی میڈ تہِ۔ البتہ گَرِ تہِ ہٮ۪کو رُہنَس تہٕ أدرَکَس بَنٲیِتھ، مےٚ ترٛوو یَتھ ریڈی میڈٕے۔ یَتھ دِژ مےٚ کھَلنہٕ زٕ ژور۔ وۄنۍ تھاوٕ بہٕ اَتھ ٹھانٛڈ، اَتھ دِمہٕ بہٕ دَم، یہِ اَنہٕ بہٕ نارٕ تاو سۭتۍ۔ اگر زَن تُہۍ پرٛیشَر کُکرَس منٛز رٔنِو، تۄہہِ چھِ تَتھ زٕ ترٛےٚ سیٖٹی پَتہٕ آسان ییٚمہِ پَتہٕ دِنہِ، اَدٕ چھُ گژھان تیار۔ بہٕ اَنہٕ یہِ نارٕ تاو سۭتۍ، بہٕ تھاوٕ یہِ نارٕ دَمَس، یُتھ یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ بسم اللہ۔ تُہۍ وٕچھتو، کۄکَر ماز چھُ گوٚمُت تیار، نارٕ تاو سۭتۍ لوٚگ نہٕ یَتھ تٲرٕے، یہِ آو تیار۔ وۄنۍ تُلہٕ بہٕ ییٚمیُک یہِ رَس، یہِ کَڑٕ بہٕ نٮ۪بَر۔ تَمہِ پَتہٕ چھِ مےٚ اَتھ ترٛاوٕنۍ یہِ باسمت تَہہ بَے تَہہ۔ نٮ۪صفٕے رَس کَڑٕ بہٕ یَتھ نٮ۪بَر، أڑہَن تھاوٕ بہٕ اَتھ ییٚتنٕے۔ یہِ چھُ پَتہٕ اَتھ تَہہ بَے تَہہ ترٛاوٕنۍ باسمت۔ تَمہِ پَتہٕ یی اَتھ یہِ ترٛاونہٕ سۭتۍ رَس کاشوا کاشوا۔ یَتھ چھَکہٕ بہٕ تھوڑا سا پُدیٖنہٕ پوڈَر، یہِ چھُ آپشنَل، تُہۍ اگر یژھِو تہٕ ہیٚکِو ترٛٲیِتھ۔ مےٚ چھُ پُدیٖنہٕ واریاہ پَسنٛد، بیٚیہِ چھِ اَتھ باسمت پَتہٕ یہِ پُدیٖنہٕ خُشبوٗ کھَسان، یہِ چھِ گژھان مَزٕدار۔ وۄنۍ ترٛاوٕ بہٕ یہِ باسمت اَتھ کۄکرَس پٮ۪ٹھٕ، مگر یہِ کِتھ کٔنۍ چھِ ترٛاوٕنۍ؟ یہِ چھِ ترٛاوٕنۍ تَہہ بہ تَہہ۔ باسمت چھِ بالکل خۄشِک گٔمٕژ، تِکیٛازِ یہِ ٲس مےٚ چھانہِ تھٲومٕژ گۄڈَے کٔڑِتھ۔ ترٛاوٕ بہٕ گۄڈٕ باسمت اَکھ تَہہ۔ گۄڈٕنیُک تَہہ گوٚو کَمپٕلیٖٹ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ رَسہٕ ہن، یُس اَسہِ اَتھ اوٚتانۍ تھوٚد تُج۔ یہِ ترٛاوٕ بہٕ یَتھ چھٔکِتھ وۄنۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ تٔلِتھ گنٛڈٕ پیوٗنٛتہ، سبٕز مرژٕوانٛگن زٕ ژور، تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ بیٛاکھ تہہ۔ یہِ گوٚو دوٚیِم تہہ تہِ کمپلیٖٹ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ باقی رَسَن، گرٛیوی یَتھ وَنان چھِ، دوٚیمہِ زبٲنۍ منٛز۔ گنٛڈٕ پیٖنٛتہِ ہنا چھَکوس۔ مرژٕوانٛگن زٕ ژور ترٛاووس۔ تہٕ وۄنۍ ترٛاوو اَتھ أسۍ ٲخری تہہ، یعنی کہِ ترٛیٚیِم تہہ۔ اکھ ترٛٲمۍ باسمت بتہٕ ووت یَتھ برابر، یَتھ لیٚجہِ۔ وۄنۍ یُس باقٕے رَسَن چھِ، یہِ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ۔ وٕنکٮ۪ن تہِ ترٛاوٕ بہٕ یَتھ یِم سبٕز مرژٕوانٛگن۔ بیٚیہِ ترٛاووس گنٛڈٕ پٮ۪ٹھٕ چھٔکِتھ۔ یِم گنٛڈٕ ٲسۍ مےٚ گۄڈَے تھٲمٕتۍ تٔلِتھ۔ وۄنۍ تھاوٕ بہٕ یَتھ یہِ اَنیُٹ پٮ۪ٹھٕ تہٕ یہِ تھاوٕ بہٕ وۄنۍ نارٕ تاوَس، یہِ وارٕ وارٕ چھاو۔ یَتھ تھاوٕ بہٕ ۂر لوٚتُے لوٚتُے، تِکیٛازِ بِریانی گژھِ نہٕ دَزٕنۍ کینٛہہ۔ کَترِس بانَس چھُ پٮ۪وان واریاہ احتیاط کَرُن۔ یَتھ چھِ ۂر پٮ۪وان سوٚتُے سوٚتُے تھاوٕنۍ۔ یہِ گژھِ نارٕ تاو سۭتی پاک یُن۔ مےٚ دیُت یَتھ سوٚتِس سوٚتِس نارَس پٮ۪ٹھ تاو۔ وۄنۍ دِمہٕ بہٕ یَتھ نظر، بِریانی کِژھ گٔے۔ وۄنۍ دِمہٕ یَتھ اَنٛدٕ کَنۍ اَنٛدٕ کَنۍ کھَلَن یُکنُے یُکنُے۔ رَلاوُن یہِ وارٕ وارٕ۔ بِریانی چھِ سپیشَل بَنیمٕژ۔ یہِ چھُ مُشکُن دار ژھٹان۔ یہِ گژھِ پوٗرٕ پٲٹھۍ رَلٕنۍ۔ وۄنۍ پھِرٕ بہٕ یہِ ترٛامہِ منٛز۔ شبروزہ جی ہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ بَنٲو اَسہِ آز بِریانی۔ اَسہِ ہیٚکہِ پنٛنہِ یوٗٹیوٗب فیملی ہُنٛد کانٛہہ تہِ مٮ۪مبر پَنٕنۍ فرمٲیش دِتھ، چاہے رٮ۪وٲیتی پَکوان آسَن، چاہے أزِکۍ نٔے پَکوان آسَن۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، چینل کٔرۍزیو لایک، شیئر تہٕ سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ اللہ نگہبان۔